ओम नमो नारायणाय गीता माता की जय। श्रीमद भगवत गीता जी हिंदिस यथ पुरुषोत्तम योगस मज अर्थात 15वें अध्याय मज वनकस दोयम श्लोक उच्चारण कर। गोडनिक पे 5वें श्लोकस तान संसार वृक्षुक वर्णन तो भगवत प्राप्ति हुंद वपाय। संसार वृक्ष विलक्षण, यह साधारण वृक्ष पे बल्कि यह उल्ट, तो यह उल्ट जानून यह सही पे जान सह भगवान जानून। दोयम श्लोक करो उच्चारण तुह ति करो। अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुण प्रवृद्धः विषय प्रवाहः। अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीन मनुष्यलोके। दोयम श्लोक 15वें अध्याय हुंद करो बे उच्चारण। अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुण प्रवृद्धः विषय प्रवाहः। अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीन मनुष्यलोके। यम श्लोकुक अर्थ अम्य संसार रूपी वृक्ष त्रिनवे गुण सतोगुण रजोगुण तो तमोगुण सहित बढ़ने की तथा विषय रूप कोंपलव सहित शाखाए लंजी यथ बोन कुन आसन मध्यस मज तो शोर कुन फैल्योमुत मनुष्यलोकस मज कर्मो अनुसार बंधन गसन वाल मूल जिस बोन कुन छु बोन तो शोर सारे लूकन मज व्याप्त छु आसान। अर्थात संसार वृक्षिक 93 गुणों रूप जल के सहित बढ़ने बे विषय भोग रूप कोंपलव सहित देव मनुष्य आदि तिर्यक योनि रूप शाखाए बोन कुन तो शोर कुन सर्वत्र फैलवित तो मनुष्य लोकस मज कर्मों अनुसार बंधन करन वाल अहंता ममता तो वासना मूल यम जन बोन तो शोर सारे लूकन मज व्याप्त गसन। अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुण प्रवृद्धः विषय प्रवाला। तस्य शाखा गुण प्रवृद्धः अमचि शाखा लंज आमच वन 93 गुणों सहित बढ़न संसार रूपी वृक्ष लंज विषय के कोंपलो
سۭتۍ وننُک کیٛاہ ابِپراے چھُ؟ جان یا ناکار یونین ہٕنٛز پراپتی چھِ گُنو کہِ سنگو سۭتۍ گژھان. سمست لوک تہٕ پرانین ہٕنٛدۍ شریٖر چھِ ترٛٮ۪نوَیو گُنو ہٕنٛدۍ پرِنام. یہِ باو سمجاونہٕ خٲطرٕ چھُ تِمن شاکھاین ہُنٛد گُنو سۭتۍ بڑنُک ورنن آمُت کرنہٕ. اور تِمن شاکھاین منٛز چھُ شبد سپرش روٗپ رس تہٕ گنٛد یِم 5 وشے آسان. اس لیے چھُ تِمن کومپلوان آمُت وننہٕ. سنسار ورکشٕچ مُچھِ شاکھا چھِ برہما جی. برہما جی یس سۭتۍ چھِ سمپوٗرن دیو منش تریک آدِ یونین ہٕنٛز اتپتی گژھان تہٕ وستار گژھان. اس لیے برہم لوک پٮ۪ٹھٕ پاتال لوک تام یِم تہِ لوٗکھ چھِ تِمن منٛز روزن وٲلۍ دیو منُشیہ کیٖٹ آدِ پرٲنی یِم تہِ چھِ تِم چھِ سٲری سنسار چہِ ورکشن ہٕنٛزٕ لنجہِ. یِتھ کٔنۍ جل دِنہٕ سۭتۍ ورکشس ارتھات سگ دِنہٕ سۭتۍ سینچنہٕ سۭتۍ پونۍ تراونہٕ سۭتۍ ورکشٕچہِ شاکھایہِ بڑان چھِ تِتھے کٔنۍ چھِ گُن روٗپ جل کہِ سنگہٕ سۭتۍ یہِ زن ترٛگُن چھُ ستوگُن رجوگُن تہٕ تموگُن سُہ چھُ اکھ جل اکھ تمہِ کہِ سنگہٕ سۭتۍ چھِ یہِ سنسار ورکشٕچہِ شاکھایہِ تہِ بڑان. سمجھ آو اسہِ یِتھ کٔنۍ کہِ جل سۭتۍ چھُ ورکش بڑان سادھارن ورکش مگر سنسار روٗپی ورکش یُس بھگوان ونان چھُ ییٚتنس تتھ ہسا چھُ ترٛگُن یعنی ستوگُن رجوگُن تہٕ تموگُن. یُس یہِ جل پیوان چھُ اتھ امہِ سۭتۍ چھُ یِم امچہِ لنجہِ بڑان. گوٚو أسۍ چھِ ستوگُنی رجوگُنی تموگُنی کرم کران تمہِ سۭتۍ چھُ یہِ بیٚیہِ دृڑ گژھان یہِ سنسار. اسہِ چھِ زیادٕ اتھ منٛز ممتا گژھان أسۍ چھِ زیادٕ پھسان اتھ منٛز. اس لیے چھُ بھگوانن ووٚن جیواتما سٕنٛدۍ ہیوٚر مدِ تہٕ بۄنہٕ کنہِ تھزر مدِ تہٕ بۄنہٕ کنہِ یونین منٛز نیچ یونین منٛز جنم ہینُک کارن چھُ گُنن ہُنٛد سنگ کیول. سمپوٗرن سرشٹی منٛز چھُنہٕ یُتھ کانٛہہ تہِ ییٚمِس پرکرتی سۭتۍ اتپن 3 گُنو نِش رہِت آسہِ. اس لیے چھُ ییٚتنس بھگوان ونان کہِ یوٚتانۍ گُنن ہٕنٛز کِنچِت ماتر سمبند چھُ توٚتانۍ چھِ سنسار ورکشٕچہِ لنجہِ بڑنٕے بڑان پرٛٮ۪تھ وقت. اس لیے سنسار ورکشُک چھیدن کرنہٕ خٲطرٕ یہِ ژٹنہٕ خٲطرٕ گُنن ہُنٛد سنگ ستوگُن رجوگُن تموگُن امیُک سنگ چھُ بالکل تہِ چھُنہٕ کرُن کِہیٖنۍ. کیازِ کہِ گُنن ہُنٛد سنگ کرنہٕ سۭتی چھِ سنسار سۭتۍ سمبند وِچھید چھُنہٕ گژھان. یِہوے گوٚو تسہِ شاکھا گُن پروردا وشے پروالا چھُ پتہٕ. امہِ سنسار ورکشٕچہِ چھِ آمژٕ وننہٕ سٮ۪ٹھاہ شاکھایہِ لنجہِ چھِ اتھ. یِم چھِ ہیوٚر تہٕ بۄن سٲرسٕے پھٔہلیمٕژ. یِم کم چھِ یِم لنجہِ کم چھِ اتھ. گوٚو برہم لوکہٕ پٮ۪ٹھٕ پاتالس تام یِم تہِ لوٗکھ چھِ تِمن منٛز روزن وٲلۍ یونی چھِ تِم سارے چھِ سنسار ورکشٕچہِ انیک لنجہِ. یِم چھِ
پاتالس تان برہم لوک پہ وسترت پھلیم ہیرت تو بونت. وشے پروالا باو پرتیت کرن کہ وشے چنتن کرت منش سنسار ست سمبند وشید چھن ہیکن کرت. کیازِ دوشس مز یم وشے کرہنس ناگ سندی وش کھوت زیادہ خطرناک. کیازِ زہر یس کھیہِ سُہ مرِ مگر وشے روپی زہر چھُ تیُتھ زہر یس أچھو سۭتۍ وٕچھن وٲلِس تہِ ترٛاوِ نہٕ کینٛہہ. انت کالس مز منش یمہ باوک چنتن کر شریر تیاگ کر تت باوس سہ پراپت گژھان. یہ گیتا جی 8 ادھیاے 6 شروع. یہ گو وشے روپ کونپلن ہند نون نیر. یت کن کونپل نیران لکٹ لکٹ ٹور نیران ات کلس اتھے کن وشے تہ وچھنس من سٹھا سندر پرتیت گژھان مگر یم سۭتۍ منش تمن من آکرشت گژھان. سادک پنہ وویک نش پرینامس پہ وچار کرت یمن کھین مگر ناشوان تو دکھ سروپ مانن یمن سگمتا آسانی سان تیاگ کرت ہیکن مگر وشین من یہ سوندریہ چھمس باسان آکرشن چھ باسان تمہ راگک کارن چھ یہ وچھن تو پھسن ات مز. اسی لیے چھ بھگوان ونان وشے پروالا وشین مز راگک تیاگی چھ واستوک تیاگ. یت کن نوزک کونپل نشٹ کرنس مز کان پریشرم چھ گژھان اتھے کن یمن وشین کس تیاگ کرنس مز سادکس چھ کان کٹھنائی گژھان. اگر من سۭتۍ آدر کرو یمن تو وشے روپ کونپلے سٹھا سندر تو بے آکرشک باسان. واستوس مز یم وشے یُکت زہرک پٲٹھۍ. اس لیے امس سنسار روپی وृक्षُک چھیدن کرنے خاطر ژٹنے خاطر چھُ وشے چنتن وشے سیون سروتھا تیاگ کرن ضروری. یہ بھگوان یت مز اپدیش دِوان. یہ ہسا چھ خطرناک. پتہ چھ گۄڈنیتھ شلوک گۄڈنیُک حصہ ادا چ اوردوم پرسوتا. ادا چ اوردوم پرسوتی. ارتھات ادا گو بون کن اوردم گو ہیور کن سروتر پرسوتا گو پھلیم چھ. بھگوان چھ ونان کہ ات مز یتھ مز دیویان پتریان زمارگ چھ یتھ مز زن 8 ادھیاے مز ورنن کرنا آو
یمو پدو سی یہ وننا آمت کہ اورد مول چھ پرماتما سند تو بون کن یہ سنسار ورکش کی شاخائی چھ لنج چھ تم چھ بون کن مدی مزس تو ہیور سروتر پھیلے ات من منش یونی روپ لنڈ مول شاخا کیاز منش یونی من نوین کرمن ہند کرنک ادھکار باقی شاخائی تم بوگ یونی تمن من کیول پورو کرت کرمن ہند پھل بوگنک یوت ادھکار نو کرم کرنک ادھکار کی منش روپ یونی مز مول شاخائی ست منش بون کن ارتھات ادو لوگ تو ہیور کن ارتھات اورد لوگ دونونی کن ہیکن گچھت تو سنسار ورکشک چھیدن کرت کیاز سو اگر یچھ پنو کرمو کن سو ہیکہ ہیرمل لوکن کن تہ گچھت سو اگر کرم خراب آسنا سو ہیکہ نیچ یونین مز بون کن تہ گچھت ہیور کن کھسی تمہ سۭتۍ ہیکہ سہ سنسار ورکشک چھیدن کرت ژٹتھ تو ساروی کھوت ہیور یس پرم دام چھ پرماتما چھ تمس تان ہیکہ سہ آسانی سان وٲتِتھ منش شریرس من چھ یہ وویک یتھ محتو دتھ جیو پرم دامس تان ہیکہ وٲتِتھ مگر اگر نہ وویک کرِ تو وشین ہند چنتن سیون کرِ تو نرکن من تہ ہیکہ گژھتھ پتہ چھ ادشچ مولانی انسنتتانی کرمانو بندین منش لوکے ادشچ مولانی مولانی پد کمیک واچک چھ امیک ہیور تو بون سارنی لوکن مز ویاپت وننک ابھپراے کیا چھ منش لوکس مز کرمن ہند انسار گنڈن وول باندن وول کیا چھ مولانی پد چھ یتنسن اودیا مولک اہمتا ممتا واسنا ہند واچک یم ترنوے چھ برہم لوک پیٹھ پاتال لوکس تان سمست لوکن مز نواس کرن ول آواگمن شیل پرانین ہندین انتہ کرن مز ویاپت روز اس لیے آو یمن ون سرواتر ویاپت سرسی چھ پھیلے منش شریرس من چھ کرم کرنک ادھکار ایوم منش شریر ست اہمتا ممتا تو واسنا پوروک یم کرم تم چھ بندن کرنا تمیک ہیتو بن اس لیے چھ یہ مول منش لوکس مز کرم انسار بندن کرن دویمین یونین چھن تہ کی تم چھ بوگ یونی امن مز چھ تمن مز چھ کرمن ہند ادھکار چھن تمن اس لیے چھ اہمتا ممتا واسنا روپ مول آسن کن کرمو انسار باندن ول چھن تم منش سند اترکت یم زن دویم یونی چھ تم منش یونی مز کرنا آمت پاپ پنن پھل چھ بوگن خاطر منش دویمین یونین مز جنم ہیوان مولانی پد
مطلب چھُ تدھاتمی ممتا کامنا روپ مولس سۭتۍ واستوک اورد مول یُس چھُ پرماتما تس سۭتۍ نہٕ کہ بہٕ چھُس شریٖر یہِ مانُن چھُ مولانہِ تدھاتمی کرُن اَتھ سۭتۍ شریٖر سۭتۍ یِم پدارتھ چھِ تِم پنٕنۍ مانٕنۍ تتھ سۭتۍ ممتا کرٕنۍ کامنایہِ کرنہِ ترٛےٚ کامنایہِ چھِ یِم پُتریشنہ وِتیشنہ تہٕ لوکیشنہ یِم چھِ ترٛےٚ مُکھہِ کامنایہِ یِم کامنایہِ تہِ اگر کرِ انسان اتھ سۭتۍ چھُ اتھ منٛز تدھاتمی گژھان تہِ ترٛٮ۪نوَے کامنایہِ پُتریشنہ چھِ دھن سمپتی ہٕنٛز کامنا پُتر پریوارٕچ کامنا گٔے پُتریشنہ تہٕ دھن سمپتی ہٕنٛز کامنا گٔے وِتیشنہ تہٕ سنسارس منٛز مان آدر گژھُن گوٚژھ یہِ کامنا روزُن شریٖر نِروگ روزُن شاسترن منٛز گوٚژھُس بہٕ جان بنُن یہِ چھِ لوکیشنہس انترگت یِوان یِم چھِ سارے منشہِ یونی منٛز بنٛدن کرن واجنہِ یِم چھِ ترٛےٚ اِچھایہِ بنٛدن کرن واجنہِ مگر اتھ منٛز چھِ فرق کینٛہہ بھگوت درشن یا بھگوت پریمٕچ کامنا کرٕنۍ نمبر 1 نمبر 2 سوروپ بودھٕچ کامنا کرٕنۍ سیوا نمبر 3 سیوا کرنٕچ کامنا کرٕنۍ یہِ گٔے نہٕ کامنا سوروپ بودھ یا پرماتما بھگوت درشن یا بھگوت پریمٕچ اِچھا یہِ چھنہٕ کامنایہِ منٛز یِوان کینٛہہ کیازِ سوروپ تہٕ پرماتما دۄنوَے چھِ نِتہِ پراپت تہٕ یِم چھِ پنٕنۍ سنسارٕچ وستو سنسارس کِس سیوایہِ منٛز لگاونٕچ اِچھا کرٕنۍ یہِ تہِ چھنہٕ کامنا یہِ گوٚو تیاگ یۄس وستو پنٕنۍ تہٕ اَوِناشی یۄس چھِ تمِچ آوشکتا کرٕنۍ چھِ بھوٗک تہٕ یۄس وستو دوٚیمہِ سٕنٛز تہٕ ناشوان چھِ تتھ دِنٕچ اِچھا کرٕنۍ گوٚو تیاگ ییٚمہِ ساتہٕ کامنایو سۭتۍ پریرِت گٔژھِتھ منُش کرم کران چھُ تمہِ ساتہٕ چھُ سُہ کرمٕکۍ سنسکار تٔمۍ سٕنٛدِ انتہ کرنس منٛز سنچِت گژھان جمع گژھان تہٕ بھاوی جنم یُس برونٛٹھ کُن جنم مرنہٕ کِس کارنس منٛز چھِ تِم بنان ہیتو منشہِ یونی منٛز یِم کرم کران چھُ انسان کرنہٕ آمٕتۍ کرمن ہُنٛد پھل چھُ یتھ جنمس منٛز تہٕ مرنہٕ پتہٕ تہِ اوش بوگُن پیوان ییٚتہِ تہِ تہٕ تتہِ تہِ اس لیے تدھاتمی ممتا تہٕ کامنایہِ سۭتۍ کرمو سۭتۍ سمبنٛد چھُنہٕ ہٮ۪کان یہِ چھوٗٹِتھ یہوے چھُ کارن کہِ چھُ نیم کہِ ییٚتٮ۪تھ بنٛدن آسہِ تتنس چھُ چھُٹکارٕ تہِ آسان رزِ ہُنٛد گنٛڈ ییٚتٮ۪تھ آسہِ ییٚتٮ۪تھ رز آسہِ رزِ ییٚتٮ۪تھ گنٛڈ آسہِ کٔرِتھ تٔتنی ہیٚکہِ انسان سۄ رز کھوٗلِتھ تہِ
اتھے کن منشی یونی من زیو شبھ اشبھ کرمو ست بندن تہ گژھان تو منشی یونی من سہ مفت تہ گژھان. اسی لیے تت مولانہ پدک تاتپریہ تداتمہ ممتا تو کامنا روپ مول اس سنسارس مز منشس بندن کران صادقس پزِ ات ست تداتمہ ممتا کامنا مولس ست کرن کی بلکہ چھیدن کرن بلکہ اورد مول اس اصلی جڑ ہور کن تت پرماتما آشرے نیون تم سند چنتن کرن. اور یتنس ونان کہ کرمانی بندنی منش لوکی اور یم ونان کہ منش لوکس مز کرمو انسار بندن کرن ول تداتمہ ممتا تو کامنا روپ مول بون کن تو ہور کن تو سارے لوکن مز سارے یونین مز ویاپت. پشو پنکھین تہ پنس شریر ست تداتمہ گژھان پنن سنتان ست ممتا روزان بوچھ لگنس پہ جان پدارتھ کھینچ کامنا کران. یتھے کن دیوتہن مز تہ پنن دیوی شریرو ست تداتمہ پراپت گژھت پدارتھن مز ممتا تو اپراپت بوگن ہز کامنا کران. یہ کامنا ممتا تو ات ست یہ دوش اس زن کن تو کن روپس مز ہور بون سارے یونین مز پھلت. مگر بھگوان ون منشی یونی سوائے دویم یم تہ یونی تم باندن کرن واجنہ چھن تم یدپہ منشی یونی سند سوائے دیو یونی آدی بیتی کی یونی تم بھوگ یونی ماننے. تت مز وویک تمن آسان کی اس لیے تمن یونین مز دوشن مز سویم وویک ست تم الگ ہیکن سمبھو کرت ات کی. منش یونی مز یہ چیز یت مز وویک ست منش پن انبو ہیکہ کرت تو پنس سوروپس مز تداتمہ ممتا تو کامنا روپ دوشو نش مفت گژھت. یہ بھگوان یت دویم شلوکس مز ورنن کر. ادشچ اوردم پرستاستस्य شاخا گناہ پروردھا وشے پروالا ادشچ مولانی انسنتتانی کرمان بندنین منشیہ لوکہ. گو یتنس پریرنا یہ کہ سنسار روپی یہ ورکش امیک وستار سٹھا تو اسنگ شستر ست تمیک چھیدن ہیکو تہ کرت سہ ہیکو تہ اسنگ شستر ست ژٹتھ گنن ہندس سنگ ست نی اسنگ شستر ست. یہ بھگوان سن پریرنا یتھن پتہ وچھو تریمس شلوکس مز کیا بھگوان ونان کرشنم وندے جگت گرو.